مےٚ ووٚنمَس تیٚلہِ کتھ، دوٚپُن، یتیٖمس گوٚژھُے نہٕ کھش آسُن کوٚرمُت۔ تیٚلہِ ہا چھُکھ میانہِ عزیٖزو روزدارٕے 52 رٮ۪تہٕ۔ ہتا بیٚنٮ۪ن ما چھُے ژوٗرِ ہیوٚتمُت لیٖکھِتھ؟ وۄنۍ ما روٗدُکھ 30 دۄہن روزدار؟ دپان، نہ، نہ، یہِ تِمن واتان اوس، تِمن دیُتُم برابر۔ مےٚ ووٚنمس، تیٚلہِ چھُکھ 52 رٮ۪تن روزدار۔ کتھ کر سا۔ ہتا مےٚ ووٚنمس، یہِ ان پڑھ بوے اوسُے زیُٹھ، یہِ تھوٚوتن زمیٖندٲری لٲگِتھ، پانہٕ لوگُکھ اَمی بٲے مُلٲزِم۔ ژوٗرِ ژوٗرِ ما چھُے بٲیِس، أمِس بیکل بٲیِس، اللہ اللہ، أمِس ان پڑھ بٲیِس بغٲر ما چھُے اکاونٹ کھوٗلمُت؟ سرٛدِ گرٕکۍ پونٛسہٕ ما چھِی کھیٚمٕتۍ؟ شامس چھُیا کرُن ستو خٔزرو اِفطار؟ تی سا؟ ہتا ژوٗرِ ژوٗرِ ما چھی لُکہٕ ہٕنٛدِس زٔمیٖنس کاکز تھٲومٕتۍ کٔرِتھ؟ بٲیِس بغٲر ما چھی امہِ سرٛدِ گرٕکہِ باغہٕ کٮ۪ن پونٛسن زٔمیٖنہِ پانٛزو ہیوٚتمُت؟ اتھ ما چھی ژوٗرِ ژوٗرِ پننہِ گرٕ واجنہِ تھٲومٕتۍ کاغذ کٔرِتھ روزدارو؟ کیازِ قرآن ہا چھُ ونان، لعلکم تتقون۔ تقوی ہا چھُ دِلہٕ منٛز کھسان۔ ییٚلہِ یہِ تقوی چھُ پھۄلان، ییٚلہِ تقوی کِس کُلِس پوش چھِ نیران، تیٚلہِ یہِ چانہِ زبٲنۍ پتہٕ چھُ نیران، تہِ چھُ پوٚزُے یوت سورُے نیران۔ پتہٕ ہا چھُکھ حصہٕ کٔرِتھ تہِ بٲیِس ونان، میانہِ بایو، ژٕ تہِ نا ؤنۍ زِ نہٕ پننٮ۪ن شُرٮ۪ن، مےٚ تہِ نا چھُے نہٕ پننٮ۪ن شُرٮ۪ن ووٚنمُت۔ اسہِ ہا چھِ سرٛدِ گرٕکۍ کینٛہہ پونٛسہٕ موٗجوٗد، رٹہٕ یِم وۄنۍ ژوٗرِ ژوٗرِ۔ ییٚلہِ یِم بٲیِس رٲژ منٛز دِتِتھ، اتھ رٲژ اوسُکھ شبِ بیدار۔ اتھ رٲژ اوسُکھ۔ ہتا محبوب العالمہٕ ووٚن دوٚپُن، یہِ زُو، ژےٚ کیٛازِ ووٚنُتھ أمِس کینٛہہ ما پوٚرُتھ؟ ژٕ ؤنۍ زِ ژےٚ کتھ کِژھ أنِتھ یہِ زِندَے گاڈ؟ دوٚپُن، مےٚ چھُنہ اتقوا فراست المومن۔ مےٚ پیٚیہِ نا نظر محبوب العالمن کیٛاہ لوگ ہیٚرِ پٮ۪ٹھے کنیکشن لگاوُن۔ بابا داوٗدین علیہ الرحمن کتھ سۭتۍ لوگ کنیکشن؟ أمۍ لوگ نہٕ لۄکٹِس چیٖزس سۭتۍ کنیکشن۔ یہِ چھِ عٲرِفو پتہٕ عٲرِف فرماوان، دپان، بابا داوٗدی خٲکِن دوٚپُس، مےٚ حظ پجے اوراد۔ دوٚپنس، ہتو ییٚمہِ سٕنٛدِس اتھس منٛز مٔمٕژ گاڈ تہِ آسہِ، پتہٕ کرِ یہِ وِردِ زبان اوراد، تٔمِس گاڈِ دی زُو۔ تٔمِس گاڈِ دی۔ اللہ، اللہ، اللہ۔ یہِ چھُ مُفتی، کیٛاہ چھُ؟ تَلہ کتھ کر۔ تقوی کتہِ چھُ ہیٚچھان آسان؟ کٕمن دربارن منٛز چھُ تقوی آسان؟ اللہ اکبر کبیرہ۔ أمِس گوٚو پتہٕ اکہِ دۄہ دِلس شوق۔ کٔمِس؟ بہٕ واتناو تۄہہِ تام برابر پنُن امانت۔ بابا داوٗدی خٲکی علیہ الرحمس۔ أمِس گوٚو خیال پتہٕ کیٛاہ گوٚس؟ کمیُک؟ جزاک اللہ، ماشاء اللہ، الحمدللہ، شکریہ۔ جزاک اللہ، ماشاء اللہ۔ أمِس گوٚو شوق، کیٛاہ گوٚس؟ أمِس گوٚو شوق اَکہِ دۄہ، دوٚپُن، وۄنۍ دیُت مےٚ غلبہٕ کال أمِس پیٖر صٲبَس سۭتۍ، تہٕ وۄنۍ اَژٕ ہا بہٕ کُنہِ ساتہٕ کوٚت؟ اندر۔ وۄنۍ اَژٕ ہا بہٕ، اگر اندر اَژَکھ باغس، رنگا رنگ آب وُزی ناگس، مگر تورے اگر آسی مدعائے محمد عربی ہتو پانو، کمیُک چھُے غم چھُکھے باہوش۔ اتھ چھُ شرط۔ ہتو پانو کمیُک چھُے غم، چھُکھے باہوش روز بادم۔ ؤلِتھ پانس وُچھکھ ہیٚرِ بۄن ردائے محمد عربی۔ أمِس گوٚو شوق، بابا داوٗدی خٲکیَس گوٚو شوق، دوٚپُن، وۄنۍ اَژٕ ہا بہٕ کُنہِ دۄہ اندر۔ کوٚت؟ پیٖر صٲبس نِش۔ اورٕ کٔڑ محبوب العالمہٕ سٕنٛدِس منڈوس کٔمۍ تام کیٛاہ تام لژھِ پھٔلۍ ڈُیِتھ، یِم کٔڑِن باٹہِ منٛز کلس پٮ۪ٹھ۔ حضرت بابا داوٗدی خٲکی چھُ ہیڈ پٲیِس پٮ۪ٹھ، یِم مُریٖد أمِس اتھٕ ٲسۍ تراوان تلہٕ، ژٕ تراو تہٕ کھۄر سون اَستہٕ، یہِ چھُ تِمنٕے ہٕنٛدۍ بوٗٹھ تھاوان یوکُن سایڈس۔ سر نمرِ در ندامت۔ بس۔ بہٕ اوسُس صُبحس پران کِتابہِ منٛز، اللہ، اللہ۔ وقتٕکۍ أکۍ پیغمبرن کوٚر ندا عرشہٕ وٲلِس آغس کُن۔ دوٚپنس، عرشہٕ والہِ رحمان، تمام دُنیہکٮ۪ن بادشاہن چھِ خزانہٕ۔ ژٕ وَن تہٕ میانہِ خٲلقہٕ تہٕ مٲلکہٕ پالن ہارِ خۄدایہِ، ژےٚ چھُیا کانٛہہ خزانہ؟ پروردگارن دوٚپنس، ہیو میانہِ پیغمبرا، مےٚ تہِ حض چھِ خزانہٕ۔ دوٚپنس، ژےٚ کُس چھُے خزانہٕ؟ یِم دُنیہٕکۍ بینک نا چھِنہٕ میٲنۍ خزانہٕ۔ میٲنۍ خزانہٕ حض چھِ مومنہٕ سُنٛد دِل۔ خزانن منٛز کیٛاہ آسان؟ خزانن منٛز کیٛاہ آسان؟ بٔرِتھ۔ دٔپِو، مومنہٕ سُنٛد دِل چھُ آسان تقوا سۭتۍ بٔرِتھ۔ مومنہٕ سُنٛد دِل چھُ پرہیزگٲری سۭتۍ آسان۔ مومنہٕ سُنٛد دِل چھُ آسان خٲلی۔ کٔرِو سبحان اللہ۔ کمہِ نِش؟ حسدٕ نِش، بغضہٕ نِش، کیٖنہٕ نِش، عداوت نِش، لُکہٕ ہٕنٛدِ حرام نِش۔ یہِ چھُ آسان معرفت الہی سۭتۍ بٔرِتھ آمُت۔ دوٚپنس، میانہِ رۄبہٕ، یِم دُنیہٕکۍ بادشاہ چھِ پننٮ۪ن پننٮ۪ن دفترن منٛز بیہوان، پننٮ۪ن پننٮ۪ن وزارتن پٮ۪ٹھ بیہوان، یِمن چھِ بٔڑۍ بٔڑۍ آفس۔ عرشہِ والہِ رحمان، ژےٚ چھُیا کانٛہہ بیہنُک ٹھِکانہ؟ بے نیاز ملک الجبار، ژےٚ چھُیا کانٛہہ بیہنُک ٹھِکانہ پانس؟ دوٚپنس، اوا چھُم۔ دوٚپنس، کتہِ؟ دوٚپنس، خستہٕ گٔمتِس مومنہٕ سٕنٛدِس دِلس منٛز چھُس بیہوان۔ خستہٕ گٔمتِس مومنہٕ سٕنٛدِس دِلس منٛز چھِ میٲنۍ جاے۔ عرشہِ والہِ آغا، ژٕ چھُکھ عرشس فرشس مٲلِک۔ اللہ نور السماوات والارض۔ ژٕ چھُکھ آسمانن تہٕ زٔمیٖنن ہُنٛد نوٗر، مگر بیہوان کتہِ چھُکھ؟ جگہ کُس چھُے بیہنُک؟ چٲنِس قۄدرت کِس شانس کتہِ چھُ یِوان قرار؟ دوٚپُن، میون بیہنُک ٹھِکانہٕ چھُ اَکوے، پھٕٹِتھ مٕٹِس خستہٕ گٔمتِس دِلس منٛز چھُس بہٕ بیہوان۔ توے چھُ علماء ہیٚچھناوان، دپان، ہر کُنہِ سبزی منڈی منٛز چھُ باو تیٚلہِ تتھ سبزی۔ احد صٲب، ہر کُنہِ سبزی چھُ تیٚلہِ باو۔ ییٚمِس جوانس چھُ وٕنکیٚس باو چھُ 50 وُہُر، أمِس چھُ بُزرگہٕ سٕنٛدِ کھۄتہٕ جوٲنی باو۔ مگر ییٚلہِ یہِ جوٲنی خرچایہِ در راہِ حضرتِ، سبزی چھُ باو آسان تِتسٕے کالس، ییٖتِس کالس یہِ تازٕ آسہِ۔ ییٖتِس کالس یہِ، ؤنِو، ییٚلہِ یہِ سۄکھ تہٕ گژھِ، خستہٕ گژھِ، اتھ چھا قۭمتھ؟ کائناتس منٛز چھِ وٲحد اکوے جگہ، اکوے ذات، ییٚمِس سوٗر تہٕ پان ختم گٔژھِتھ، سُہ گوٚو حضرت انسانس ییٚلہِ دِل خستہٕ گژھِ تٕہنٛدِس یادس منٛز۔ پروردگار عالمین چھُس دپان، وۄنۍ کیٛاہ لوٚگُکھ، وۄنۍ کیٛاہ لوٚگُکھ میانہِ منڈی منٛز، وۄنۍ یِمے بہٕ خریدار بٔنِتھ۔ لعلکم، تاکہِ ژےٚ گژھی حٲصِل۔ کیٛاہ گژھی حٲصِل؟ تقوا، تقوا۔ مگر تقوا چھُنہٕ حرام کھٮ۪ن وٲلِس گژھان حٲصِل کینٛہہ۔ تقوا چھُنہٕ غصب کرن وٲلِس میلان۔ کیٛازِ؟ ہر کانٛہہ عبادت چھِ، شاباش، شاباش، ییٚلہِ انسانس صحت آسہِ۔ تلا کتھ کٔرِو، ہر کانٛہہ عبادت چھِ کمہِ سۭتۍ؟ مگر صحتس چھُ لگان غذا کھٮ۪نہٕ خٲطرٕ۔ ژےٚ سۭتۍ چھُس کتھ کران۔ ہر کانٛہہ عبادت چھِ صحتہٕ سۭتۍ، مگر صحت بناونہٕ خٲطرٕ چھُ غذا لگان۔ کیٛاہ چھُ لگان؟ ییٚلہِ غذا چھُ انسان کھٮ۪وان، أمِس چھُ خوٗن بنان۔ کیٛاہ چھُس بنان؟ تلا یتھ منٛز آسان ڈاکٹر، یتھ منٛز آسان میڈیکل وٲلۍ واریاہ، تِمن پرٛژھٕ ہا بہٕ، کنس چھُ دود آسان، کلس چھُ دود آسان، زنٛگہِ چھُ دود آسان، نرِ چھُ دود آسان، کُنہِ تہِ جسمہٕ کِس حصس چھُ دود آسان۔ ٹیسٹ چھا مازس کِنہٕ خوٗنس؟ ٹیسٹ کتھ؟ تپھ آسہِ کٲنٛسہِ، ہاوان کُس؟ کُنہِ تانس آسہِ دود، ٹیسٹ کتھ گژھان؟ عبادت چھِ صحتس، صحت چھُ بنان کھٮ۪نہٕ سۭتۍ، کھٮ۪ن چھُ دِوان خوٗن، مگر اگر أتھۍ خوٗنس انفیکشن اوس لُکہٕ ہٕنٛدِ حرامہٕ سۭتۍ۔ السلام علیکم ورحمۃ اللہ۔ ٹیسٹ چھُ خوٗنس کتھ؟ اگر خوٗن اوس لُکہٕ ہُنٛد خوٗن ژوٚشمُت، اگر انفیکشن اوس خوٗنس منٛز، ییٚمِس انسانس حرامُک اکھ لُقمہٕ چھُ ہِڑِ بۄن وسان، کٔرِو استغفر اللہ۔ ییٚمِس اِنسانس اکھ لُقمہٕ حرامُک چھُ ہِرِ بۄن وسان، أہنٛز عبادت چھنہٕ 40 دۄہن قبوٗلٕے گژھان۔ جزاک اللہ، ماشاء اللہ، سبحان اللہ۔ اللہ تعالیٰ ہٲوِنو بہار۔ جزاکم اللہ احسن الجزا۔ میانہِ بدلہٕ ترٲیِو میٲنِس امام صٲبس یہِ۔ یپٲرۍ رفیق صٲب، یہِ ترٲیِو امام صٲبس میانہِ طرفہٕ۔ بوز روزدٲری میانہِ عزیزا، یہِ چھُ رحمتُک رٮ۪تھ۔ کیٛاہ چھُ؟ سایہِ تراون وول۔ کِتھ کٔنۍ؟ علماء کیٛاہ چھِ ہیٚچھناوان؟ بوز، بوز، روزدرا، روزدرا، بوز۔ یِم روزدر چھِ آسان، تِمو ییٚلہِ توکل چہِ نایہِ تھپھ کٔر، تِم چھِ تمہِ دۄہ پٮ۪ٹھ 12 رٮ۪تن قبرِ ہٕنٛدِس بٔٹھِس تام روزدرٕے آسان۔ ژےٚ تہٕ مےٚ چھُ روزدٔری ہُنٛد ناو، بہٕ گژھٕ نہٕ جمعہ دۄہ منٛگُن تہِ ترٛیش کینٛہہ۔ ژےٚ تہٕ مےٚ چھُ روزدٔری ہُنٛد ناو، ژٕ ہٮ۪ککھ نہٕ بازرس منٛز کھٮ۪تھ کینٛہہ، ما ہٮ۪ککھ؟ اگر پتہٕ امہِ اپور ہمسایہِ گٔری منٛز کٲنٛسہِ سِرِنجو سۭتۍ رگو منٛز خوٗن کوٚڑُتھ، پتہٕ چھُکھا روزدر؟ افطارٕے؟ اللہ، کمہِ سۭتۍ کرکھ؟ کمہِ سۭتۍ گژھِ افطار آسُن، تہِ چھے خبر۔ اگر پتھر پیمتِس غریب مٲلِس تہٕ ماجہِ بغٲر ستو سِنیو کوٚرُتھ افطار، روزدرٕے چھُکھا؟ او روزدر، روزدرٕے چھُکھا؟ چون مول موج آسہِ دوا پھلہِ باپتھ ترسان، ژٕ آسکھ ہوٹلن منٛز عٲش کران، بیٚیہِ آسکھ ونان، "مےٚ ترٛوو نہٕ کٕہٕنۍ دۄہ۔" دپان ٲسۍ زِ، "مےٚ دوٚرہٕے نہٕ کانٛہہ دۄہ۔" دپان ٲسۍ زِ، بوز، ییٚلہِ وۄنۍ روزدرٕے چھُے روزُن، ییٚلہِ وۄنۍ ماہِ رمضانس چھُے احترامٕے کرُن، یہِ کٔژن حصن منٛز چھُ؟ کِہیٖنۍ چھِو نہٕ کتھ کران۔ روح غذا چھُو نہٕ ظٲہرس ضروٗرت۔ ماہِ رجبس منٛز چھُ بدن گژھان پاک، بدن۔ کٔژ؟ رفیق صٲبن، یِمن چھا کتھ کرٕنۍ کِنہٕ نہ؟ ماہِ رجبس منٛز چھُ بدن گژھان پاک۔ کیٛاہ؟ عرفہٕ دۄہ، ماہِ رمضان کہِ گۄڈٕنِکۍ دۄہ تھاوکھ 3، 4، 5 دۄہن ہوٹل بنٛد۔ پتہٕ آسان پٔتمہِ دروازٕ یِہوے، از روٚٹہوے بیٚیہِ کوینٹل ہتھ کھنٛڈ۔ از حض روٚٹہوے بیٚیہِ۔ ہتا ووٚنمو اکھ رہنماز پنُن، مُسلمانو، ہیا ژےٚ تہِ حض چھُے رۄب دپان، "لعلکم تتقون۔" ہیا ہمے مُکرِ ماز سۭتۍ میلیا تقوا؟ ہتا ژٕ تہِ آسکھا پگاہ روزدر حرام کھیاون والیو؟ ژٕ تہِ کرکھا خضرس سۭتۍ شامس افطار؟ لُکھ کرنٲوتھکھ نجاست سۭتۍ افطار، مۄکرِ مازٕ سۭتۍ کرنٲوتھکھ افطار۔ ہسپتال منٛز درٛایے کانٛہہ پتھر پیٚمٕژ غریٖب موج، ییٚمِس ترٛالٕکۍ اوقافن اوس رۄپیہِ لچھ دیُتمُت تٔمِس بچس خٲطرٕ، ییٚمِس کِڈنی ٲسٕس فیل گٔمٕژ، تٔمِس خٲطرٕ ٲس صورِس منٛز۔ ژےٚ کھیوتھن سحر موقعس حرام ماز موٚکُر۔ پانہٕ چھُکھا روزدار؟ پانہٕ کرکھا مدیٖنہٕ کیو خضرو سۭتۍ افطار، اجوا خضرو سۭتۍ افطار؟ اللہ، لا حول ولا قوة الا باللہ العلی العظیم۔ غٲر مسلمن کوٚر ماہِ رجبس منٛز چھُ بدن گژھان صاف، ماہِ شعبانس منٛز چھُ، مےٚ چھُ مول ییٚتٮ۪تھ بِہِتھ، مٲلِس بجا بہٕ چھُ، مےٚ چھَنہٕ ییٖژ حیثیت أمِس برونٛٹھ کَنہِ پَرٕ بہٕ واز، مگر مےٚ چھُ حُکُم۔ ماہِ شعبانس منٛز چھُ دِل گژھان پاک، ماہِ رمضان چھُ روحس کران پاک۔ یُس 30 دۄہن تھایہِ موٚکُر ماز کھٔٹِتھ، عرفہٕ دۄہ نہٕ کینٛہہ، ترٛیٚیِمہِ عیٖز کھیایہِ لُکن بیٚیہِ، ترٛیٚیِمہِ عیٖز کھیایہِ۔ رۄب چھُس دپان، لعلکم تتقون چھُ حرام ترک کرنہٕ سۭتۍ حٲصِل گژھان۔ کٔژن حصن، کٔژن رٮ۪تن منٛز چھُ گژھان وجوٗد أنٛدرٕ نیٚبرٕ پاک؟ انسان چھُ ترٛٮ۪ن کورن منٛز، اکھ گوٚو ظٲہری بدن، بیٛاکھ گوٚو بدنس اندر دِل، بیٛاکھ گوٚو دِلس اندر روح۔ روزٕ کٔژن حصن منٛز چھےٚ؟ کٔژن؟ گۄڈٕنیُک گوٚو رحمت، دوٚیِم گوٚو مغفرت، ترٛیٚیِم گٔے آزٲدی۔ رحمتس اُمیدوار گژھن والہِ، مغفرتس اُمیدوار گژھن والہِ، ژےٚ گژھی گژھُن توبہٕ کہِ آبہٕ سۭتۍ غسل۔ کیٛاہ گژھی گژھُن؟ کیٛاہ گژھی گژھُن؟ ادٕ گژھکھ آزاد از نارِ۔ وآخر اتقوا من النار۔ أوله رحمة، أوسط مغفرة، آخر عتق من۔ بوز۔ اگر وۄنۍ پانس کیُتھ چھُکھ ژھانڈان نارِ جہنم نِش آزٲدی، اگر کوٹس منٛز کانٛہہ اوسُن پھسٲیِتھ تھوٚمُت، جہنم کِس نارس اوس ؤری وادو پٮ۪ٹھ دزان، ژٕ کۄس آزٲدی ژھانڈکھ پانس ماہِ رمضانس منٛز؟ اگر وراثتس منٛز کٲنٛسہِ پھیرٕ اوسُے کوٚرمُت، سُہ آسہِ پانٛژو ؤریو پٮ۪ٹھ کوٹس منٛز پیٖسان، ییٚتہِ مٔزوٗرۍ دۄہ آسٮ۪س بنان، تہِ آسہِ ؤکیٖلن دِوان۔ ژٕ چھُکھا دپان لعلکم تتقون؟ ژٕ چھُکھا تقویٰ ژھانڈان؟ ژےٚ نہ حظ چھُسے ونان، بہٕ حظ چھُس یہِ پانس ونان۔ ژٕ کیٛازِ چھُے ملال گژھان؟ بوز، غٲر مسلم سٕنٛدۍ نیٚچی، غٲر مسلم سٕنٛدۍ نیٚچی کھیوٚو ماہِ رمضانس بازرس منٛز ژوٚٹ کِنہٕ تریشہِ دام مسلمانن تھی؟ کٕمن تھی؟ مٲلۍ تُل ٹاپ، یہِ ترٲونس رویس۔ دوٚپنس، ہو بدبخت انسانا، ژےٚ چھے نا خبر، یا چھُ مسلمانن رحمتُک رٮ۪تھ، یا چھُ مسلمانن مغفرتُک رٮ۪تھ، یا چھُ مسلمانن آزٲدی ہُنٛد رٮ۪تھ۔ ژےٚ چھُے نا بوٗزمُت؟ ژےٚ چھُے نا لعلکم تتقون سرن والہِ بوٗزمُت؟ 12 رٮ۪تن منٛز چھُ عرشِ مجیٖد کِس رحمانس ماہِ رمضان تِتھے کٔنۍ ٹوٹھ، یِتھ کٔنۍ یعقوب علیہ السلامس یوسف علیہ السلام ٹوٹھ اوس۔ ماہِ رمضانس منٛز چھُ پروردگار رحمان کلمہٕ پرن والٮ۪ن مومنن، احسان کرن والٮ۪ن مسلمانن، ہمدردی تھاون والٮ۪ن کلمہٕ خوانن، کھیاوناون والٮ۪ن، چاوناون والٮ۪ن تہجد گزارن۔ اِتھے کٔنۍ رب العالمین مغفرت تہٕ معافی دِوان، یِتھ کٔنۍ یعقوب علیہ الصلوۃ والسلامن ہُمن نیٚچوٮ۪ن یوسف علیہ الصلوۃ والسلام سٕنٛدِس۔